far is it from here? ییٚتہِ پٮ۪ٹھٕ کوٗتاہ دوٗر چھُ یہِ؟ ییٚتہِ پٮ۪ٹھٕ کوٗتاہ دوٗر چھُ یہِ؟ I have to iron my shirt. مےٚ چھُ قمیٖضہِ کُنٛدۍ کرٕنۍ۔ مےٚ چھُ قمیٖضہِ کُنٛدۍ کرٕنۍ۔ They live downstairs. تِم چھِ بۄنہٕ روزان۔ تِم چھِ بۄنہٕ روزان۔ This shirt is too small for me to wear. یہِ قمیٖض چھِ سٮ۪ٹھاہ لۄکٕٹ میانہِ ژھٕننہٕ خٲطرٕ۔ یہِ قمیٖض چھِ سٮ۪ٹھاہ لۄکٕٹ میانہِ ژھٕننہٕ خٲطرٕ۔ Ask him where he parked his car. أمِس پرٛژھ، گٲڑۍ کتہِ چھَن پارک کٔرمٕژ۔ أمِس پرٛژھ، گٲڑۍ کتہِ چھَن پارک کٔرمٕژ۔ Whose bag is this? یہِ کٔمۍ سُنٛد بیگ چھُ؟ یہِ کٔمۍ سُنٛد بیگ چھُ؟ I awoke from a dream. سپُن وٕچھان وٕچھان گوس بہٕ وُشارٕ۔ سپُن وٕچھان وٕچھان گوس بہٕ وُشارٕ۔ She traveled all over the world. أمۍ چھُ پوٗرٕ دُنیاہَس سٲر کوٚرمُت۔ أمۍ چھُ پوٗرٕ دُنیاہَس سٲر کوٚرمُت۔ I am pretty sure. مےٚ چھُ پوٗرٕ یقیٖن۔ مےٚ چھُ پوٗرٕ یقیٖن۔ Would you like me to help you? ژٕ چھُکھٕ چاہان زِ بہٕ کرے ژےٚ مدد؟ ژٕ چھُکھٕ چاہان زِ بہٕ کرے ژےٚ مدد؟ He knocked his knee against the chair. أمۍ ٹھاسرٲو پنٕنۍ کھۄنہٕ وٹھ کُرسی سۭتۍ۔ أمۍ ٹھاسرٲو پنٕنۍ کھۄنہٕ وٹھ کُرسی سۭتۍ۔ He usually gets up at 6. یہِ چھُ عموٗماً 6 بجہِ وۄتھان۔ یہِ چھُ عموٗماً 6 بجہِ وۄتھان۔ I don't know if she will come. مےٚ چھَنہٕ پتہ زِ سُہ یِیا کِنہٕ نہ۔ مےٚ چھَنہٕ پتہ زِ سُہ یِیا کِنہٕ نہ۔ He is popular among us. یہِ چھُ سانہِ منٛزٕ مشہوٗر۔ یہِ چھُ سانہِ منٛزٕ مشہوٗر۔ I don't know French. مےٚ چھَنہٕ فرٛٮ۪نٛچ تگان۔ مےٚ چھَنہٕ فرٛٮ۪نٛچ تگان۔ My room faces east. میون کمرٕ چھُ پوٗرس کُن۔ میون کمرٕ چھُ پوٗرس کُن اور سِریَس کُن۔ A piano is expensive. Piano چھُ درٛوگ۔ پیانو چھُ درٛوگ۔ I can't swim. مےٚ چھَنہٕ ژھانٛٹھ تگان۔ مےٚ چھَنہٕ ژھانٛٹھ تگان۔ For here or to go? ییٚتہِ خٲطرٕ ہا یا نٮ۪بر چھُوٕ نیُن؟ ییٚتہِ خٲطرٕ ہا یا نٮ۪بر چھُوٕ نیُن؟ I wonder if she will marry him. بہٕ چھُس سونٛچان زِ سُہ کریا أمِس سۭتۍ خانٛدر۔ بہٕ چھُس سونٛچان زِ سُہ کریا أمِس سۭتۍ خانٛدر۔ What are you going to do? ژٕ کیٛاہ کرکھ؟ ژٕ کیٛاہ کرکھ؟ I can understand him perfectly. بہٕ چھُس أمِس پوٗرٕ پٲٹھۍ سمجھان۔ بہٕ چھُس أمِس پوٗرٕ پٲٹھۍ سمجھان۔ I like to travel by myself. مےٚ چھُ کُنُے زوٚن سفر کرُن ٹوٹھ۔ مےٚ چھُ کُنُے زوٚن سفر کرُن ٹوٹھ۔ I didn't take part in the conversation. مےٚ ہیوٚت نہٕ اتھ کتھِ منٛز حصہٕ۔ مےٚ ہیوٚت نہٕ اتھ کتھِ منٛز حصہٕ۔ I'll do my best. بہٕ کرٕ کوٗشش۔ بہٕ کرٕ کوٗشش۔ I can read Spanish easily. بہٕ ہٮ۪کہٕ سپینش پٔرِتھ آسٲنی سان۔ بہٕ ہٮ۪کہٕ سپینش پٔرِتھ آسٲنی سان۔ I visited the village where he was born. بہٕ اوسُس تتھ گامس گوٚمُت ییٚتہِ یہِ زامُت اوس۔ بہٕ اوسُس تتھ گامس گوٚمُت ییٚتہِ یہِ زامُت اوس۔ Is there a supermarket near here? ییٚتہِ چھا نزدیٖکن کانٛہہ سپر مارکیٹ؟ ییٚتہِ چھا نزدیٖکن کانٛہہ super market? Our project failed. سون پروجیکٹ گوٚو فیل۔ سون پروجیکٹ گوٚو فیل۔